اسلام علیکم، تُہۍ چھِو وٕنکیٚس لایِو وٕچھان، تۄہہِ چھو پیی کہِ آز کھُلے ترٛیوٕر، لاک ڈاوُن کھُلیو ترٛیوٕر، تمام کاربار گٔے یَلہٕ، سکوٗل گٔے یَلہٕ. وۄنۍ چھُس بہٕ یوٚتَن آمُت لُکن راے پرٛژھنہِ زِ یِم کۭتیاہ خۄش چھِ. أکیٛاہ اورٕ یی کانٛہہ برادر، بہٕ پرٛژھ أمۍسٕے راے. أکیٛاہ آو اورٕ برادر، بہٕ پرٛژھ أمۍسٕے گۄڈٕ راے. اسلام علیکُم برادر. وعلیکُم اسلام. تُہۍ چھِو حظ ٹھیٖک؟ اصل پٲٹھۍ چھِو حظ؟ اہن سا دُعا. ژٕ کُس؟ بہٕ حظ چھُس پرٛیس وول. حظ چھُس پرٛیس وول. اَدٕ مےٚ کیاہ کَرُن پرٛیسَس؟ نہ پاورا کُنہِ، نہ ژٕنہِ کُنہِ، نہ پَلو کُنہِ. پرٛیس وول مارکیٹس منٛز تَتے کٔنۍ پرٛیس پَنٕنۍ. ہے سُہ پرٛیس وول نسا، ہے بابر سُہ پرٛیس وول ناو. تیٚلہِ کُس پرٛیس؟ بہٕ خبرٕ ہاوان شامَن، بہٕ رِپوٹر. رِپوٹر خبرٕ وول چھُ کَرُن. اَوا اَوا، بہٕ چھُس دَپان تُہۍ کیاہ چھُو آز گٔے ترٛیوٕر لاک ڈاوُن، ژٕ کوٗتاہ خۄش چھُکھ گورمینٹس، کیاہ چھُکھ ژٕ یژھان وَنُن؟ گورمینٹس چھُس نہٕ بہٕ یژھان کِہینۍ وَنُن، اکوے سوال چھُ میون، اگر تِمن تانۍ واتنایکھ ژٕ، ژٕ ہیٚکا واتنٲیِتھ؟ ہے بہٕ واتلا، ژٕ وَن کیاہ راے چھِ چٲنۍ. دۄدَس زٕ زٕ کِلوٗ دِن تِم سُلے، ییٚتہِ تھٲے نہٕ، ییٚتہِ روٗدۍ نہٕ کُنے گوٗرۍ وُرۍ، مےٚ روز گاوے. صُبحن چھِ گژھان مُشکِلات. تِم ہسا گالے، تِم ہسا مارِ تِم گاوے نیرس. تۄہہِ وٕچھو زِ اَمہِ برونٛٹھ برادر اوس واریاہ خۄشک، تٔمۍ کوٚرُس بہٕ تہِ خۄشک، تُہۍ تہِ کٔرِو خۄشک. یِمن خۄشک ٲسِتھ سُہ مےٚ وَنان گاو تہِ، بہٕ کَتہِ اَنہٕ گاو. وۄنۍ پرٛژھ بہٕ کٲنٛسہِ بالِس کٲنٛسہِ راے، وٕچھو سُہ کوٗتاہ خۄش چھُ اَتھ منٛز. أکیٛاہ اورٕ آو سکوٗل شُر کُس تانۍ، یہِ چھُ واریاہ خۄش بٕتھِ تَلے باسان. اَسلام علیکُم برادر. وعلیکُم السلام. تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ. ٹھیٖک. مےٚ چھُ تۄہہِ بٕتھِ باسان واریاہ خۄش. تۄہہِ گٔے آز ترٛےٚ ؤہٕرۍ سکوٗل یَلہٕ، تُہۍ کوٗتاہ خۄش چھُکھ؟ کیٛاہ سکوٗل گٔے یَلہٕ؟ اے بھایہِ بہٕ چھُس شۄنٛگان، یِمو کٔر حرام نِندٕر. تیٚلہِ حظ چھِ مےٚ خوشی. تیٚلہِ کیٛاہ چٲنۍ کیٛاہ راے گورمینٹس؟ یِم کٔرِنۍ یِم سکوٗل بیٚیہِ بنٛد. بنٛدٕے کَرن یِم چھا یَلے ترٛاوٕنۍ؟ تُہۍ پٔرِو نا، نیر لَگَس، نیر لَگَس، تُہۍ پَرکھ، تُہۍ بَنکھ اِنجیٖنَر پَگاہ. چلو برادر، یہِ گوٚو سُہ تہِ تانۍ. شُکریہ، الحمدُاللہ رۄبُ العالمیٖن.